السلام علیکم پیارے بچو، یہِ چھِ کلاس 8 تہٕ سبجکٹ چھُ جیوگرافی۔ چیپٹر نمبر 2 چھُ یہِ، ٹاپک چھُ سویل۔ آز چھُ اَسہِ پَرُن سویلَس مُتعلِق۔ سویل کیٛاہ گژھِ؟ The thin layer of grainy substance covering the surface of earth is called soil. Soil ہسا چھِ آسان اکھ زٲیُل، اکھ تہہ اکھ آسان چھِ، تھِن لییر چھِ آسان یہِ، یُس ہسا سانہِ یَتھ أرتھَس کَوَر کران چھِ۔ تہٕ یُس یہِ سویل آسان چھِ، یہِ کیٛاہ چھِ آسان؟ یہِ چھِ آسان بَنیومُت، اَتھ سویلَس منٛز کیٛاہ چھِ آسان؟ یہِ چھِ زٲیُل تہہ چھِ آسان، یُس اَتھ سٲنِس أرتھَس کَوَر کران چھِ۔ اَتھ چھِ وَنان أسۍ سویل۔ تہٕ یہِ سویل کیٛاہ چھِ آسان؟ سویل چھِ آسان بَنیومُت، اَتھ منٛز چھِ آسان آرگینِک میٹر، اَتھ منٛز چھِ آسان مِنرَلٕز، اَتھ منٛز چھِ آسان وِدٲرڈ راکٕس، آسان چھِ اَتھ سویلَس منٛز۔ کیٛاہ چھِ آسان اَتھ منٛز؟ اَتھ منٛز چھِ آسان آرگینِک میٹر۔ فار ایٚگزامپٕل، أسۍ وَنو یِم ہسا یِم کُلٮ۪ن ہُنٛد یِم آسان چھِ اَتھ منٛز، پَن چھِ آسان پیوٚمُت یا برٛانچ چھِ آسان پیٚمٕتۍ، تِم چھِ آسان گٔمٕتۍ ڈِکَمپوز، چھِ آسان تِم گٔمٕتۍ، یا کینٛہہ لِوِنٛگ یا اینِمٕلٕز چھِ آسان ڈِکَمپوز گٔمٕتۍ۔ تہٕ یُس تِمَن ہُنٛد سُہ میٹر چھُ آسان موٗجوٗد روٗدمُت، تَتھ چھِ وَنان أسۍ آرگینِک میٹر، آرگینِک گوٚو لِوِنٛگ۔ تہٕ یہِ چھِ آسان أتھۍ سویلَس منٛزٕے موٗجوٗد، آسان چھِ اَتھ سویلَس منٛزٕے موٗجوٗد۔ بیٚیہِ کیٛاہ چھِ آسان اَتھ منٛز؟ مِنرَلٕز چھِ آسان اَتھ منٛز، معدنیات چھِ آسان اَتھ منٛز۔ بیٚیہِ چھِ آسان اَتھ منٛز وِدٲرڈ راکٕس، لۄکچہِ لۄکچہِ یِم برٛوکُن راکٕس چھِ آسان اَتھ منٛز، کَنہِ چھِ آسان، یِم آسان چھِ پیٖسِز منٛز، یِم برٛیک چھِ آسان گٔمٕتۍ، تِم چھِ آسان اَتھ سویلَس منٛز۔ تہٕ یُس یہِ اَتھ سویلَس منٛز یُس یہِ آسان چھِ مِنرَلٕز تہٕ بیٚیہِ چھِ آسان اَتھ منٛز یہِ آرگینِک میٹر، اَمہِ سۭتۍ چھِ یہِ سٲنۍ سویل فٔرٹایل بَنان۔ سویل چھِ آسان تَوَے فٔرٹایل۔ تہٕ تَوَے یُس یہِ أسۍ کانٛہہ تہِ پرٛوڈَکشَن، یہِ کرٛاپ پرٛوڈَکشَن کَران چھِ، تہٕ سُہ چھِ آسان گژھان أتھۍ سویلَس منٛزٕے چھِ سُہ گژھان۔ اَتھ یُس ہسا یہِ زٔمیٖنُک یہِ ٹاپ لییر چھِ آسان، یُس ہسا یہِ تھِن لییر چھِ آسان، تہٕ أتھۍ منٛز چھِ تمام یِم ہسا یِم کرٛاپٕس چھِ گژھان یا کینٛہہ تہِ وِجِٹیشَن چھِ گژھان اَسہِ، خاص کر یِم ہسا یِم کرٛاپٕس چھِ آسان، یِم ہسا چھِ گرٛو أتھۍ منٛز گژھان، سویلَس منٛز۔ کیٛاہ سویلَس منٛز چھِ آسان؟ اَکھ چھِ آسان مِنرَلٕز آسان اَتھ منٛز، بیٚیہِ ہسا چھِ آسان اَتھ منٛز آرگینِک میٹر چھِ آسان، ییٚمہِ سۭتۍ یہِ سویل کیٛاہ چھِ بَنان؟ فٔرٹایل بَنان چھِ۔ یُس یہِ چھُ آسان، اگر یَتھ وٕچھو أسۍ یہِ سویل پرٛوفایل، اگر وٕچھو أسۍ گۄڈٕ یَتھ منٛز، فِگر 2.3 چھِ ہاوان سویل پرٛوفایل۔ پٮ۪ٹھٕ وٕچھو أسۍ گۄڈٕ top soil with humus and vegetation، یُس پٮ۪ٹھ کَنۍ وٕچھان چھِ أسۍ، یہِ چھِ سویل۔ اگر یَتھ کَرو أسۍ پرٛوفایل، اَتھ بَناوو أسۍ یِم، برٛیک کَرون أسۍ یِمَن منٛز، یَس لیرَن منٛز۔ پٮ۪ٹھِم یُس آسان چھُ اَتھ سویلُک، یہِ چھُ آسان، اَتھ چھُ وَنان یہِ ہسا یہِ ٹاپ سویل۔ اَتھ منٛز چھُ ہیوٗمَس آسان، بیٚیہِ چھِ اَتھ منٛز آسان وِجِٹیشَن آسان۔ أتھۍ منٛز چھِ وِجِٹیشَن گژھان۔ بۄنہٕ کَنہِ یُس اَتھ ٹاپ سویلَس بۄنہٕ کَنہِ آسان چھِ، اَتھ چھِ وَنان سَب سویل۔ اَتھ منٛز چھُ آسان سینڈ، سِلٹ تہٕ کٕلے چھِ آسان اَتھ منٛز، اَتھ سَب سویلَس منٛز۔ اَتھ منٛز سینڈ آسان، سٮ۪کھ چھِ آسان تھوڑا، سِلٹ چھِ آسان تہٕ بیٚیہِ کٕلے چھِ آسان اَتھ منٛز۔ تہٕ بۄنہٕ کَنہِ چھِ آسان پَتہٕ، اَمہِ پَتہٕ بۄنہٕ کَنہِ ویدٲرڈ راک، ویدٲرڈ راک مِٹیٖریَل، یُس برٛوکٕن راک مِٹیٖریَل چھُ آسان۔ اَمہِ بۄنہٕ کَنہِ چھِ آسان پیرَنٹ راک۔ أتھۍ پیرَنٹ راکَس چھِ آسان یہِ بَنیومُت۔ یہِ چھِ سویل پرٛوفایل چھِ یہِ۔ اَمہِ پَتہٕ چھِ پَتہٕ یَتھ منٛز فیکٹر پَرُن اَسہِ بیٛاکھ، فیکٹرس آف سویل فارمیشَن۔ یُس ہسا یہِ سویل چھِ، یہِ کِتھ پٲٹھۍ چھِ بَنان؟ اَمہِ برونٛٹھ أسۍ پَرو سویل فارمیشَن، یہِ سویل کِتھ پٲٹھۍ چھِ بَنان۔ یَتھ منٛز چھِ بۄکسَس منٛز چھِ ہٲیِتھ یُس لینڈ سٕلایڈٕس، لینڈ سٕلایڈٕس مُتعلِق چھِ ییٚتہِ اَتھ منٛز۔ تہٕ یہِ پَرو أسۍ بیٚکِس ٹاپِکَس منٛز۔ تہٕ فی الحال تھاوو أسۍ کَنٹِنیوٗ، یُس ہسا یہِ سویل فارمیشَن چھِ، سویل کِتھ پٲٹھۍ چھِ بَنان، میٚژ کِتھ پٲٹھۍ چھِ بَنان۔ Factors of soil formation. The major factors of soil formation are the nature of the parent rock and climate factors. دَپان یُس ہسا سویل فارمیشن خٲطرٕ یِم چیٖز ذِمہٕ دار چھِ، یِمو چیٖزو سۭتۍ یہِ سویل بَنان چھِ، سُہ چھِ، اَکھ چھِ نیچر آف پیرنٹ راک، کَمہِ راک پٮ۪ٹھ چھِ یہِ بَنیومُت، nature of the parent rock and climate factors. یُس ہسا یہِ راک آسان چھِ، ییٚمہِ پٮ۪ٹھ یہِ بَنیومُت چھِ، یِتھ پٲٹھۍ اَسہِ پٮ۪ٹھ کَنۍ وٕچھ، یہِ پیرنٹ راک چھِ، اَتھ چھِ، یِہوٚے چھِ پَتہٕ برٛیک گژھان، اَتھ چھِ پَتہٕ سویل بَنان۔ تہٕ یہِ چھِ یِوان وٕچھنہٕ کہِ یُس ہسا سویل فارمیشن منٛز چھِ مین چیٖز، اَکھ چھِ وٕچھُن یہِ پیرنٹ راک کِژھ آسہِ تہٕ بیٚیہِ کٕم کلایمیٹِک فیکٹٲرٕس آسَن اَتہِ، موسمی حالات کِتھۍ آسَن اَتہِ۔ یِم چھِ اَہَم چیٖز کَتھ منٛز؟ سویِل فارمیشنَس منٛز، سویِل بَننَس منٛز۔ تہٕ بیٚیہِ فیکٹٲرٕس کٕم چھِ؟ سُہ چھِ یِوان وٕچھنہٕ اَتِچ ٹوپوگرافی، ییٚمہِ جایہِ ہٕنٛز یہِ سویِل چھِ، اَتِچ ٹوپوگرافی کیٛاہ چھِ، اَتیُک یُس ہسا یہِ لینٛڈ، یُس ہسا یہِ کِژھ چھِ، سلوپی چھا، پلین چھا، ہِلی چھا، یہِ چھُ وٕچھُن اَتہِ۔ یِم یہِ چیٖز چھِ تھاوان، یہِ تہِ چھِ آسان دارمدار تھاوان اَتہِ، یہِ چھِ میٚژ کِژھ آسہِ، ٹوپوگرافی تہِ چھِ اَکھ فیکٹر اَکھ۔ بیٚیہِ یِتھَے پٲٹھۍ role of organic material. Organic material یِم آسان چھِ، تِم آرگٔنِک مٹیٖریل کَمہِ قٕسمٕکۍ، کۭتیٛاہ آرگٔنِک مٹیٖریل چھِ اَتھ منٛز، کوتاہ چھِ، کوتاہ مقدار چھُ آرگٔنِک مٹیٖریلَن ہُنٛد اَتھ منٛز، and time taken for the composition of soil formation، تہٕ کوتاہ ٹایم چھُ بیٚیہِ لَگان یہِ سویِل بَننَس منٛز، کوتاہ ٹایم یُس ہسا یہِ سویِل اَتہِ چھِ، اَتھ کوتاہ ٹایم چھُ لوٚگمُت، and time taken for the composition of soil formation۔ Time یُس ہسا یہِ سویِل چھُ، اَتھ کوٗتاہ، اَمہِ کِس کَمپوز گژھنَس منٛز کوٗتاہ ٹایم چھُ لوٚگمُت۔ تہٕ all these differ from place to place۔ یِم چیٖز چھِ، یِم چھِنہٕ ساروِیَن جایَن ہِہی کِہیٖنۍ۔ یا یُس ہسا یہِ گۄڈٕ تہِ ووٚن اَسہِ، یُس ہسا سویِل فارمیشنَس منٛز چھُ گۄڈٕنیتھٕے چھُ مین چیٖز راک، پیرنٹ راک۔ کُنہِ جایہِ ہٕنٛز یُس کانٛہہ ایریا چھُ، کانٛہہ تَتیُک یُس ہسا یہِ راک آسہِ، سُہ آسہِ ڈِفرَنٛٹ بیٚکِس نِش۔ تَتِکۍ بیٚیہِ کلایمیٹِک فیکٹٲرٕس آسَن ڈِفرَنٛٹ بیٚیَن جایَن نِش۔ کلایمیٹِک فیکٹٲرٕس آسَن نہٕ ہِہی کینٛہہ۔ مثلاً روٗد، کُنہِ جایہِ آسہِ پٮ۪وان زیادٕ روٗد، کُنہِ جایہِ آسہِ کَم پٮ۪وان، کُنہِ جایہِ آسہِ گرم زیادٕ، کُنہِ جایہِ آسہِ سردی زیادٕ۔ تہٕ بیٚیہِ یِتھَے پٲٹھۍ ٹوپوگرافی چھِ الگ الگ، کُنہِ جایہِ چھِ پٕلین، کُنہِ جایہِ چھِ ہِلی، پٕلین چھِ سلوپی۔ یِتھَے پٲٹھۍ کُنہِ جایہِ چھِ آرگٔنِک مٹیٖریل یُس چھُ، کُنہِ جایہِ چھُ کَم، کُنہِ جایہِ چھُ زیادٕ۔ یِتھَے پٲٹھۍ ٹایم کوٗتاہ چھُ لوٚگمُت اَتھ سویِل فارمیشن منٛز، یِم سٲری چیٖز چھِ اِمپاٹَنٛٹ کَمہِ باپَتھ؟ سویِل فارمیشن باپَتھ۔ تہٕ یِم سٲری چیٖز چھِنہٕ بیٚیہِ ہِہی کینٛہہ۔ أکِس جایہِ چھِ اَکہِ قٕسمٕکۍ فیکٹٲرٕس، بیٚکِس جایہِ چھِ بیٚکہِ قٕسمٕکۍ فیکٹٲرٕس۔ تہٕ یَتَتھ چھِ ہٲیِتھ یہِ فیکٹٲرٕس اِفیکٹِنٛگ سویِل فارمیشن، ہٲیِتھ یَتھ چھِ سویِل، سویِلَس چھِ وٕچھان گۄڈٕ، یہِ چھِ آسان وٕچھان پیرنٹ راک، پیرنٹ راک یُس کَمہِ راک پٮ۪ٹھ چھُ یہِ بَنیومُت۔ پیرنٹ یہِ چھِ، یُس وٕچھان چھِ سویِلَن چھِ کَلَر ڈِفرَنٛٹ آسان، کانٛہہ چھُ آسان بٕلیک سویِل، کانٛہہ چھُ آسان ریڈ سویِل۔ وٕچھان چھِ أسۍ، یہِ چھِ پیرنٹ راکٕے کَران ڈِٹرمایِن اَتھ سویِلہِ کیُتھ کَلَر آسہِ۔ پیرنٹ راک چھِ کَران ڈِٹرمایِن حظ کَلَر، کَلَر کیُتھ آسہِ اَتھ، ٹیکسچَر، دٔر کۭژاہ آسہِ، سافٹ آسہِ یا دٔر آسہِ، یہِ چھِ أتھۍ پٮ۪ٹھ دارمدار۔ راک یُس چھِ، سافٹ راک چھِ آسان، ہارڈ راک چھِ، تہٕ پَتہٕ چھِ یہِ تہِ کَران دارمدار، یہِ میٚژ چھَس نرم چھا میٚژ، دٔر چھا میٚژ، کیٚمِکَل پرٛاپَرٹیٖز اَتھ سویِلَس کٕم کیٚمِکَل پرٛاپَرٹیٖز چھِ، اَتھ منٛز کٕم مِنرَلٕز چھِ، مِنرَلٕز کٕم چھِ اَتھ منٛز، کَنٹٮ۪نٛٹ، پٔرمیبِلٹی، یِم سٲری فیکٹٲرٕس چھِ دارمدار تھاوان۔ یُس ہسا یہِ پیرنٹ راک چھُ، ییٚمہِ راک پٮ۪ٹھ یہِ بَنیومُت چھُ، سُہ راک کیٛاہ چھُ، سُہ راک، ییٚمہِ راک نیچر کیٛاہ چھُ۔ اَمہِ پَتہٕ چھِ یِتھَے پٲٹھۍ کٕلایمیٹ چھُ اَتھ منٛز، ٹٮ۪مپریچَر، کٕلایمیٹ تہِ چھُ اَکھ فیکٹَر۔ ٹٮ۪مپریچَر کوٗتاہ چھُ، کٕلایمیٹَس منٛز چھُ یِوان ٹٮ۪مپریچَر، ٹٮ۪مپریچَر کوٗتاہ چھُ اَتھ جایہِ ہُنٛد، رین فال کوٗتاہ چھُ پٮ۪وان اَتھ، influence rate of weathering and humus formation۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ factor relief, altitude and slope، تھوٚد کوٗتاہ چھُ، سلوپ کوٗتاہ چھُ، ڈِٹرمایِن ایکومُلیشن آف سویِل۔ یِتھَے پٲٹھۍ چھِ flora, fauna and microorganism affect the rate of humus formation۔ Flora, یِم پلانٹس چھِ اَتہِ، کٕم قٕسمٕکۍ چھِ، فانا، اینِمٕلز چھِ، یِتھَے پٲٹھۍ مایکرو آرگنِزم کۭتیاہ چھِ، یِم سٲری چھِ کران کٲم، affect the rate of humus، یِمو سۭتۍ چھِ بَنان ہیوٗمَس۔ تہٕ یَتھ منٛز سویِلَس منٛز ہیوٗمَس چھِ آسان زیادٕ، سُہ چھِ آسان فرٹایل سویِل۔ تہٕ یہِ تہِ چھُ اَکھ فیکٹَر اَکھ۔ یِتھَے پٲٹھۍ ٹایم کوٗتاہ determines thickness of soil profile۔ یہِ چھِ ٹایم چھِ، کوٗتاہ ٹایم چھُ لوٚگمُت اَتھ سویِل فارمیشنَس منٛز۔ اَمہِ سۭتۍ چھِ تَران پَتہٕ فِکرِ اَسہِ اَمہِ سویِلٕچ تھِکنَس کۭژاہ آسہِ۔ یَتھ چھِ أتھۍ بۄکسَس منٛز، did you know it takes hundreds of years to make just 1 centimetre of soil؟ دَپان اَتھ ہسا چھِ لَگان ہنڈرڈٕز آف یِیٲرٕس چھِ لَگان، ہَتہٕ بٔدی ؤری چھِ لَگان to make just 1 centimetre of soil۔ سویِلُک 1 centimetre بَننَس منٛز چھِ لَگان ہنڈرڈٕز آف یِیٲرٕس۔ کیٛازِ اَسہِ وٕچھ، یُس اَتھ چھِ آسان پیرنٹ راک چھِ، اَتھ چھِ ویدرِنٛگ گژھان، اَتھ سۭتۍ چھِ پَتہٕ گژھان یِم ہیوٗمَس چھِ اَتھ سۭتۍ جُران، مِنرَلٕز، یِم چھِ جُران اَتھ سۭتۍ، آرگٔنِک میٹَر۔ اَتھ چھِ واریاہ ٹایم چھِ لَگان اَتھ سویِلَس بَننَس منٛز، ہنڈرڈٕز آف یِیٲرٕس چھِ لَگان اَتھ سویِلَس بَننَس منٛز۔ تَوَے چھِ سویِل چھِ، یُس چھِ اَکھ سون اَکھ اَہَم رِسورٕس چھُ اَکھ، اَمِچ تہِ چھِ اَسہِ واریاہ کِیَر کَرُن، یہِ چھِنہٕ اَسہِ ژھٕنُن ضایع کٔرِتھ کینٛہہ۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ topic, degradation of soil and conservation measures۔ یُس اَسہِ سویِل چھِ، سویِل کِتھ پٲٹھۍ چھِ ڈِگریڈ گژھان، سویِل کِتھ پٲٹھۍ چھِ خراب گژھان، تہٕ بیٚیہِ کٕم میجٲرٕس ہٮ۪کو، کِتھ پٲٹھۍ ہٮ۪کون أسۍ یہِ سویِل بَچٲیِتھ، کَنزٔرٕو کٔرِتھ۔ یہِ چھِ اَتھ منٛز بیٛاکھ ٹاپِک۔ تہٕ تہٕ ییٚتَس چھِ دَپان، in India, soil could be alluvial, black, red, laterite, desertic and common mountain soil. تہٕ دَپان یُس ہسا اِنڈیاہَس منٛز چھُ، اِنڈیاہَس منٛز چھُ واریاہ قٕسمٕچ سویِل چھِ، یہِ ہسا ایلیویل سویِل ہیٚکہِ اَکھ ٲسِتھ، بلیک سویِل چھِ بیٛاکھ، ریڈ سویِل چھِ بیٛاکھ، لیٹرایِٹ سویِل چھِ بیٛاکھ، ڈیزرٹِک چھِ، ماوُنٹین سویِل۔ تہٕ یِم سویِلَن مُتعلِق تہِ پَرو أسۍ، کٕم کٕم قٕسمٕکۍ بلیک سویِل برٛونٛہہ کُن پَرو أسۍ، یِمَن سویِلَن ہٕنٛدۍ ٹایپٕس پَرو أسۍ نَیَن ٹاپِکَن منٛز۔